ٹھیٖک ؤنِو تُہۍ ٹھیٖک مطلب ییٚتیُک کورٹ چھُ مطلب سُپریٖم کورٹ ساروی کھۄتہٕ ٹھیٖک مطلب اِنٹرنیشنل کورٹ آف جسٹس چھُ ساروی کھۄتہٕ دُنیاہُک اکھ کورٹ ٹھیٖک کیٛاہ مطلب علماء کرامو کوٚر کانٛہہ کوٗشِش ہاں بیٹا یہِ مسلہٕ صحیح چون وٕچھ ییٚلہِ یہِ مسلہٕ عولمان ہُنٛد تٔمۍ سۭتۍ پتہ تِم آسن برابر یہِ باسہِ یقیٖن تھاوُن تِم چھِ فِکر مَنٛد اَتھ کیٛاہ چھِ یُس زَن مسلہٕ تُلُتھ ژےٚ اَتھ بارس منٛز چھُ عولما سٮ۪ٹھاہ فِکر مَنٛد کٔشیٖر ہِنٛدۍ پَنٕنہِ پیمان پٮ۪ٹھ ہِندوستانٕکۍ پَنٕنہِ پیمان پٮ۪ٹھ اور وٲلڈ لیولُک علما چھِ پَنٕنہِ پیمان پٮ۪ٹھ پریشان اَسہِ چھِ ہِندوستانَس منٛز وٕنکیٚنَس اکھ بوڈ چلان تَتھ چھِ أسۍ وَنان آل اِنڈیا مُسلِم پٔرسنل بوڈ تَتھ منٛز چھُس بہٕ تہِ تھوڑا بہت خدمت گُزارا اکھ اور باقٕے علما چھِ تِم چھِ مُسلسل رٲبطن منٛز تھٲیِتھ اِنشاء اللہ أسۍ وٕچھو کوٗشِش کَرو أسۍ پَنٕنہِ طرفہٕ أسۍ کوٗشِش أسۍ چھِ کوٗشِش کران یہِ گژھِ فٲصلے بدلُن فٲصلے تُہۍ کٔرِو دعا علما چھِ پَنٕنۍ محنت کران تُہۍ مہٕ وٕچھِو پَنٕنہِ علما منٛز بد زن کینٛہہ تِمن چھُنہٕ خۄدا نہٕ خاموش خاموش چھِنہٕ کینٛہہ تِم چھِ پَنٕنۍ کوٗشِش کران تِتھٕے کٔنۍ مہذب انداز منٛز یِتھ کٔنۍ مہذب انداز منٛز شوٗبہِ ہُتھ کٔنۍ کرو اوا تۄہہِ کرو مسلہٕ حوالہٕ تَمہِ سۭتۍ ہیٚکہِ نہٕ شاید سون مسلہٕ حل گٔژھِتھ اگر ہاں اگر ضوٚرتھ أسۍ تٕہٕنٛز پیٚیہِ تِژھ گٔر نہٕ بہرحال گژھِ پھیٚرن کَڑٕنۍ تِژھ گَر اگر نہٕ پھیٚرن نٲلۍ تھاوان کِہیٖنۍ تہِ نہٕ لیکِن فی الحال کَرو نہٕ أسۍ أمِس ضوٚرتھ محسوٗس اَسہِ کِہیٖنۍ تہِ نہٕ ییٚلہِ ضوٚرَتھ پیٚیہِ کَم اَز کَم اِرادَن منٛز تھٲیِو اِرادٕ منٛز فی الحال کٔرِو تُہۍ پَنٕنٮ۪ن علماہَن پٮ۪ٹھ کیٛاہ کٔرِو اعتماد تیٖتِس کالَس منٛز چِلَے کَلان تہٕ مَہ نیرِو حالَس پَتہٕ وٕچھ پھیٚرَن آسان اِنشاء اللہ کٔڑِتھٕے گَبراونٕچ ضوٚرَتھ چھِنہٕ کِہیٖنۍ